پینٹ وغیرہ یُس سٲنِس اسلامس منٛز بِلکُل حرام اوس، یِم اوس ویسٹٲرٕن کلچر اختیار کران. دوستو، آز چھِ سٲنِس کشمیٖرس منٛز بیاکھ اکھ رِواج یِوان وٕچھنہٕ کہِ یِم سٲنۍ کٲشِر بٲے یعنی کشمیٖرٕکۍ یِم لڑکہٕ چھِ یِم کیاہ چھِ کران. چوٗنٛکہِ دوستو، اتھ بارس منٛز وَنہٕ بہٕ تھوڑا لاسٹس، گۄڈٕنیتھ بوٗزِو تُہۍ مُشتاق صٲب کیاہ چھِ اتھ بارس منٛز وَنان. ییٚمِس زن تُہۍ چھِو وَنان مُشتاق ویٖری، یہِ کیاہ چھِ اتھ بارس منٛز وَنان، تُہۍ وٕچھِو گۄڈٕنیتھ ویٖڈیو کِلپہِ منٛز. اللہ تعالیٰ سٕنٛز پیدٲیش گژھِ نہٕ تبدیٖل کَرٕنۍ، یۄس خوٗبصوٗرتی رۄبَن اَسہِ دِژمٕژ چھِ یہِ چھِ کٲفی. تہٕ خاکہِ مغرب مہٕ کٔرِو استعمال. سِکِن ڈِزیٖز یِم وٕنکیٚنَس تِم چھِ وٕنکیٚنَس اَمے وجہ. نیٚچِن پَنٕنٮ۪ن کٔرِو برابر اِسلٲمی تربیت. اَسہِ اوس سارنٕے پَتہ آز کیاہ سٲنۍ کٲشِر بٲے کران، تَنہٕ ٲسۍ سٲنۍ کٲشِر بیٚنہِ یِم کیاہ ٲسۍ کران، یِم ٲسۍ پینٹ وغیرہ لگان یُس بِلکُل سٲنِس اِسلامَس منٛز حرام چھُ. دوستو، آز چھِ سٲنۍ کٲشِر بٲے، تُہۍ ٲسِو وٕچھو نٔے دُکانن منٛز گژھان، یِمو کیاہ چھُکھ آسان کوٚرمُت یَپٲرۍ موٚتھمُت کیاہ تھانۍ. تقریٖبن چھِ یِم 4 گٲنٛٹہٕ لاگان میک اپ کرنَس. یِم چھِ سیٚود مٲنِو تُہۍ یِم چھِ کران قۄدرَتَس اِنکار. یِم چھِ یِمو مطلب یِم چھِ کران خۄدا صٲبٕنۍ یُس خۄدا صٲبَن اَسہِ شِکل چھِ دِژمٕژ، یِم چھِ کران اَتھ اِنکار. یہِ چھِنہٕ خۄدا صٲبَن ٹھیٖک دِژمٕژ کیٚنٛہہ. یِمو مطلب گوٚو نا یی، یُس پَنٕنِس پانَس میٖژ کَڑِ کیاہ تھانۍ، یَپٲرۍ پرٛارنایہِ وال یَپٲرۍ کیاہ تھانۍ، تہٕ یہِ چھِ بِلکُل اِسلامَس منٛز حرام. دوستو، اِما کٔرِو کیٚنٛہہ. دوستو، میانہِ طرفہٕ چھِ ساروی کٲشِر بایَن یی گُزٲرِش کہِ اِما کٔرِو کیٚنٛہہ. وللہ، یہِ دُنیا اَسہِ مےٚ باسان یِتھ پٲٹھۍ ییٚتہِ گُناہ چھِ گژھان تَمہِ حِساب آسہِ تیٚلی پھُٹمُت یہِ دُنیا، یَتھ یہِ اَکُے ٹاس روٗدمُت. مگر ییٚتہِ چھِ کیٚنٛہہ بُزرگ، کیٚنٛہہ علما تِتھۍ نیک بنٛد، ییٚمہِ سۭتۍ اَسہِ تہِ چھِ ہٮ۪کان دۄہ دۄہ کٔڑِتھ. بہٕ چھُس سانہِ طرفہٕ یِہوٚے گُزٲرِش، اِما کٔرِو کیٚنٛہہ. چوٗنٛکہِ یُس نبی صلی اللہ علیہ وسلم طٔریٖقَس پٮ۪ٹھ پَکہِ تَتھ پٮ۪ٹھ چھِ 100% کٲمیٲبی. دوستو، یہِ ویٖڈیو کٔرۍزیو شِیر تاکہِ یہِ واتہِ سارنٕے سانٮ۪ن کٲشِر بایَن تام. دِیِو مےٚ اِجازت. خۄدا حافِظ.